الله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله شُکر تہٕ ثنا، ییٚمۍ اللہ رب العزتن اَسہِ اَز یتھ بارگاہ اطہر، یتھ سرزمینس پٮ۪ٹھ اکھ عظیم الشان کانفرنس منعقد کرنُک توفیق عطا کوٚر۔ اور تۄہہِ بوٗز صبح پٮ۪ٹھ علماء کرامن ہٕنٛدۍ مفصل تہٕ مدلل بیانات، یتھ منٛز سٲنۍ عزیز مکرمین حضرت علامہ مولانا محمد الیاس قادری رضوی صٲب ٲسۍ تۄہہِ برونٛٹھ کنہِ بڑٕ مفصل اندازس اندر، مدلل اندازس اندر بیان کران۔ تہٕ مےٚ تہِ چھُ اَز حُکم آمُت کہِ تُہۍ تہِ کٔرِو کینٛہہ عرضداشت۔ بہٕ تہِ سپدیوس پننِس وقتس پٮ۪ٹھ تُہنٛدِس خدمتس منٛز حٲضِرِ خدمت۔ بہٕ تہِ کرٕ کینٛہہ عرضداشت تۄہہِ سۭتۍ، کینٛہہ کلام، اور بہٕ سپدٕ تۄہہِ نِش رُخصت۔ اللہ رب العزت دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ بہرحال، ہر کانٛہہ اِنسان چھُ یژھان دُنیاہَس اندر تہِ تہٕ ٲخرتس اندر تہِ کامیاب گژھُن۔ توے چھِ أسۍ ہر نمازِ منٛز دعا منٛگان، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة۔ أسۍ چھِ خدایس منٛگان، سانہِ ربہٕ، سون دُنیا تہِ بناو بہتر، سون ٲخرت تہِ بناو بہتر۔ گویا اکھ اِنسان چھُ دپان، بہٕ گوٚژھُس دُنیاہس اندر تہِ کامیاب گژھُن، ٲخرتس اندر تہِ کامیاب گژھُن۔ وۄنۍ کِتھ پٲٹھۍ گژھِ اِنسان کامیاب؟ وۄنۍ کِتھ پٲٹھۍ لبہِ اِنسان کامیٲبی؟ یہِ کِتھ پٲٹھۍ واتہِ منزلِ مقصوٗدس؟ قرآن مجید کران بیان، اللہ رب العزت کران بیان سورہ آل عمرانس اندر اور ژوٗرمہِ سپارِ ہٕنٛز گۄڈٕنِچی آیت مبارکہ۔ اللہ رب العزت فرماوان، لن تنالوا البر، ہرگز لٔبِو نہٕ تُہۍ کامیٲبی توٚتام کینٛہہ۔ ہرگز وٲتِو نہٕ تُہۍ کامیٲبی کینٛہہ، توٚتام حض میانہِ خدایہِ، دوٚپُن، یوٚتام نہٕ تُہۍ میانہِ وتہِ منٛز پنُن ٹوٹھ چیٖز کٔرِو قربان۔ تو میانیو عزیز ساتھیو، میانیو بزرگو تہٕ دوستو، ییٚلہِ أسۍ پننٮ۪ن پیغمبر علیہ الصلوۃ والسلامن کُن نظر چھِ تراوان، ہر کٲنٛسہِ پیغمبرن چھُ لگ بگ لگ بگ پنُن ٹوٹھ چیٖز قربان کوٚرمُت از راہِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ، اور تِم سپدے کامیاب تہٕ کامران۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، یُس خدایَن واریاہن آزمٲیشن اندر ترٛوو تہٕ ہر کُنہِ آزمٲیشہِ منٛز گوٚو سُہ کامیاب۔ لیکن ٲخری آزمٲیش یۄس پروردگار عالمینن ترٛٲونس، 80 وُہٕرۍ اولاد دِژ، دوٚپنس، اے ابراہیم، وۄنۍ چھُنہٕ یہِ اولاد پانس نِش تھاوُن کینٛہہ۔ اللہ۔ 80 وُہٕرۍ اولاد عطا کٔرِتھ، رب ذوالجلالن ووٚننس، اے ابراہیم، وۄنۍ چھُنہٕ پانس نِش یہِ اولاد تھاوُن۔ یہِ چھُ تتھ جایہِ نیُن، یتھ جایہِ نہٕ کانٛہہ بستی ٲس، یتھ جایہِ نہٕ لُکن ہُنٛد یُن گژھُن تہِ اوس۔ یہِ ٲس کھنڈرات، یہِ جاے ٲس نہٕ تمہِ آیہِ کینٛہہ۔ اتہِ نہ اوس کُل کوٚٹا، نہ اوس کانٛہہ چیٖزٕے، نہ ٲس کانٛہہ بستی۔ ییٚلہِ اللہ رب العزت سٕنٛدِ طرفہٕ حضرت ابراہیمس آو آرڈر، أمۍ کوٚر یہِ حُکم تہِ سرِ تسلیم۔ أمۍ تُل پنُن حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ، بیٚیہِ تُجِن حضرت ہاجرہ رضی اللہ تعالیٰ۔ یِم ؤتھۍ تہٕ درٛاے۔ یِم وٲتۍ اتھ جایہِ پاکس پٮ۪ٹھ۔ ییٚلہِ اتھ جایہِ پاکس اندر وٲتۍ، اتہِ کٔرٕن حضرت ہاجرہ رضی اللہ عنہا، أمِس دیُتُن حضرت اسماعیل، دوٚپنس، وۄنۍ چھُ تُہنٛز سکوٗنیتٕچ جاے یِہوٚے۔ ییٚلہِ حضرت ہاجرہ رضی اللہ عنہا یہِ نظر ترٛٲو، أمۍ ترٛٲو دٔچھِنۍ کھووُر نظر، اَتہِ وُچھُن ریگِستانٕے یوت، اَتہِ وُچھُن نہٕ کانٛہہ بستیا، اَتہِ وُچھُن نہٕ کانٛہہ مکانا، اَتہِ وُچھُن نہٕ کانٛہہ کُل کینٛہہ، اَتہِ وُچھُن نہٕ کانٛہہ تَمہِ آیہِ جاے۔ أمۍ دوٚپ، میٛانہِ رۄبہٕ، بہٕ کیٛاہ کَرٕ یَتھ جایہِ کُنسٕے زٔنِس؟ ییٚلہِ ابراہیم ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن حوالہٕ کوٚر حضرت اسماعیل، حضرت ہاجرہ۔ اَمہِ پتہٕ جناب مشکا یہِ کٔرنس حوالہٕ، خضر جورا تُلِن یِم کٔرنس حوالہٕ۔ ہاجرہ ووٚنُس، ابراہیم، أسۍ کتھ ترٛٲیی ژےٚ تنہٲیی جایہِ پٮ۪ٹھ؟ اَسہِ کُس زانی اَتہِ اَسہِ ما کھیٚیہِ مُضِر جانور؟ اما یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ اورٕ ووٚن حضرت ابراہیم علیٰ نبینا علیہ